محمد و آلِ بیت محمد صلوات۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ محترم و معظم علماء کرام و شعراء کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد مشکوٗر کہِ تُہۍ چھِو واریاہ سردی آسنہٕ باوجوٗد ییٚتٮ۪ن سون کلام بوزنہٕ خٲطرٕ حٲضِر۔ بہٕ کرٕ ییٚمہِ قطعہ سۭتۍ پننہِ کلامُک آغاز۔ توبے کر وۄنۍ، ما روز اتھ خۄد غرضی پٮ۪ٹھ۔ توبے کر وۄنۍ، ما روز اتھ خۄد غرضی پٮ۪ٹھ۔ مولا کٔرنے دستخط چانے عرضی پٮ۪ٹھ۔ توبے کر وۄنۍ، ما روز اتھ خۄد غرضی پٮ۪ٹھ۔ مولا کٔرنے دستخط چانے عرضی پٮ۪ٹھ۔ قرآن پر یا ذکرِ علی کر ہِشی کتھا۔ توبے کر وۄنۍ، ما روز اتھ خۄد غرضی پٮ۪ٹھ۔ مولا کٔرنے دستخط چانے عرضی پٮ۪ٹھ۔ قرآن پر یا ذکرِ علی کر ہِشی کتھا، جنت میلی حضرت حسینٕنۍ مرضی پٮ۪ٹھ۔ توبے کر وۄنۍ، ما روز اتھ خۄد غرضی پٮ۪ٹھ۔ مولا کٔرنے دستخط چانے عرضی پٮ۪ٹھ۔ قرآن پر یا ذکرِ علی کر ہِشی کتھا، جنت میلی حضرت حسینٕنۍ مرضی پٮ۪ٹھ۔ بیٚیہِ اکھ قطعہ، یِم چھِ زٕ شعر، دۄشوے پٮ۪نو بوزُن۔ حسینی مجلسن منٛز انتظامس، وۄنۍ بوٗزِو بہٕ کیٛاہ چھُس وَنان۔ حسینی مجلسن منٛز انتظامس، مہٕ بٲگر کیلہٕ مسجد منٛز ژٕ شامس۔ حسینی مجلسن منٛز انتظامس، مہٕ بٲگر کیلہٕ مسجد منٛز ژٕ شامس۔ سٮ۪ٹھاہ دِل شاد گژھِ ییٚتہِ کِس عوامس، حسابٕے ہے کرکھ پٔتمِس حرامس۔ پٔتمِس حرامس۔ تۄہہِ آوا سمجھس منٛز بہٕ کیٛاہ چھُس وَنان؟ حسینی مجلسن منٛز انتظامس، مہٕ بٲگر کیلہٕ مسجد منٛز ژٕ شامس۔ دِل شاد گژھِ ییٚتہِ کِس عوامس، حسابٕے ہے کرکھ پٔتمِس حرامس۔ دوٚیِم بوٗزِو اَمیُک۔ تَمے ساتن کوٚڑُتھ نا مالِ سادات۔ تَمے ساتن کوٚڑُتھ نا مالِ سادات، ژےٚ ییٚمہِ وِزِ نیرنَے ذٲتی مفادات۔ تَمے ساتن کوٚڑُتھ نا مالِ سادات، ژےٚ ییٚمہِ وِزِ نیرنَے ذٲتی مفادات۔ نَتَے ہمسایہِ اوسُے فاقہٕ شامس، نَتَے ہمسایہِ اوسُے فاقہٕ شامس، وۄنۍ کتھ پٮ۪ٹھ انتظارس چھُکھ امامس؟ وۄنۍ کتھ پٮ۪ٹھ انتظارس چھُکھ امامس؟ تَمے ساتن کوٚڑُتھ نا مالِ سادات۔ مےٚ چھُ وننُک مطلب، خبر تۄہہِ آسیا کہِ اگر شرعی رقم کڑان چھِ، اتھ منٛز تہِ چھِ بخل کران، ییٚمِس نِش کینٛہہ مطلب نیرِ، تٔسۍ کُن دیُن۔ یُس مستحق آسہِ، تس چھِنہٕ وٕچھان کینٛہہ۔ توے چھُ مےٚ ووٚنمُت، نتَے ہمسایہِ اوسُے فاقہٕ شامس، وۄنۍ کتھ پٮ۪ٹھ انتظارس چھُکھ امامس؟ بہٕ کرٕ کوٗشِش، اَتھ چھِ ترٛیش حظ، یہِ دِیِو یوٗرۍ۔ بنی فاطمہ الزہرا سلام اللہ علیہا صلوات۔ اللهم صل على محمد وآل محمد۔ معٲفی دیٖزیو، ییٚتہِ چھُ ژھانٛڈُن پٮ۪وان۔ حیدر حیدر، علی علی اور مولا مولا بولے گا۔ عشق علی میں پاک لہو کا قطرہ قطرہ بولے گا۔ ہوتی ہے ایمان کی دشمن بغض علی کی بیماری۔ ہوتی ہے ایمان کی دشمن بغض علی کی بیماری۔ جس کو یہ بیماری ہوگی الٹا سیدھا بولے گا۔ نعرہ حیدری۔ معٲفی دیٖزیو، مےٚ تھایو اوٚتانۍ اَصٕل یہِ کٔڑِتھ۔ سُے روو۔ اکھ۔ تُہۍ کیٛاہ ؤنِو اَتھ تھٲوِتھ ناو؟ مگر دِل دِتھ بوٗزِو۔ مےٚ چھُ کرُن از بیان، کرُن از بیان مہدی، توے چھُ وِردِ زبان مہدی۔ یہِ توے چھُ وِردِ زبان مہدی، تھٲیزیو یاد۔ مےٚ چھُم کرُن از بیان مہدی، توے چھُ وِردِ زبان مہدی۔ تسٕنٛز فضیلت عظیم و برتر، سُہ زن تہٕ محمد، سُہ زن تہٕ حیدر۔ تسٕنٛز فضیلت عظیم و برتر، سُہ زن تہٕ محمد، سُہ زن تہٕ حیدر۔ چھِ تٔمۍ سٕنٛدے سۭتۍ جہان قٲیِم، نماز قٲیِم، اذان قٲیِم، نہان مہدی، عیان مہدی، توے چھُ وِردِ زبان مہدی۔ سُہ میون مولا وقارِ گلشن، سُہ میون مولا وقارِ گلشن، رنگت گۄلابن بہارِ گلشن، رنگت گۄلابن بہارِ گلشن، چھِ تِہنٛدِ حُسنَے ستارٕ روشن، نظر تہِ روشن، نظارٕ روشن، سُہ نوٗر عرشے چہاردہن سۭتۍ۔ سُہ نوٗر عرشے چہاردہن سۭتۍ، سُہ اوس ازلے نومن بہن سۭتۍ۔ سُہ نوٗر عرشے چہاردہن سۭتۍ، سُہ اوس ازلے نومن بہن سۭتۍ۔ چھُ پرٛزلوُن کہکشان مہدی، توے چھُ وِردِ زبان مہدی۔ جزاک اللہ۔ یہِ شعر بوٗزِو۔ سُہ چھُم مےٚ شام و سحر امام۔ سُہ چھُم مےٚ شام و سحر امامٕے، فجر امامٕے، ظہر امامٕے۔ سُہ چھُم مےٚ شام و سحر امامٕے، فجر امامٕے، ظہر امامٕے۔ سُہ بادشاہ از دہر امامٕے، سُہ آسہِ روزِ حشر امامٕے۔ سُہ بادشاہ از دہر امامٕے، سُہ آسہِ روزِ حشر امامٕے۔ چھِ کائناتس تِہنٛز امامت، دِلن چھِ قٲیِم تسٕنٛز حکوٗمت۔ واللہ امام زمان مہدی، توے چھُ وِردِ زبان مہدی۔ یہِ شعر بوزُن شٲعر خاص طور۔ قرٲنۍ اچھرن تہٕ استعارن۔ قرٲنۍ اچھرن تہٕ استعارن، سُہ معنی مطلب 30 سپارن۔ قرٲنۍ اچھرن تہٕ استعارن، سُہ معنی مطلب 30 سپارن۔ چھُ آیتن ہیوٗ حسیٖن مولا، چھُ آیتن ہیوٗ حسیٖن مولا، سُہ چھُم کتابِ مبیٖن مولا۔ چھُ آیتن ہیوٗ حسیٖن مولا، سُہ چھُم کتابِ مبیٖن مولا۔ دہر تہِ مہدی، فجر تہِ مہدی، حشر تہِ مہدی، قدر تہِ مہدی، پزے چھُ حسنِ قرآن مہدی، توے چھُ وِردِ زبان مہدی۔ جزاک اللہ۔ شعر بوٗزِو۔ جنت چھِ دٮ۪دِ ہٕنٛز تٔمِس وراثت۔ جنت چھِ دٮ۪دِ ہٕنٛز تٔمِس وراثت۔ یہِ سور عالم تٔمِس چھُ دولت۔ ہوا تہِ تابع چھُ تس جنابس، تہٕ حُکمہٕ تِہنٛدے پکُن چھُ آبس۔ ہوا تہِ تابع تٔمِس جنابس، تہٕ حُکمہٕ تِہنٛدے پکُن چھُ آبس۔ کُنُے سُہ وٲرِث ابو ترابس، توے چھُ مخفی سُہ منٛز حجابس۔ کُنُے سُہ وٲرِث ابو ترابس، توے چھُ مخفی سُہ منٛز حجابس، چھُ کار سٲنی وٕچھان مہدی، توے چھُ وِردِ زبان مہدی۔ نفاق و کفرس چھُ چوٗر سپدُن۔ نفاق و کفرس چھُ چوٗر سپدُن، تٔمِس چھُ پگہٕے ظہوٗر سپدُن۔ نفاق و کفرس چھُ چوٗر سپدُن، تٔمِس چھُ پگہٕے ظہوٗر سپدُن۔ عدل تہٕ انصاف سُہ کرِ قٲیِم، نہ روزِ ظُلمٕے، نہ روزِ ظٲلِم۔ حیاتِ نو دی سُہ پرٛٮ۪تھ شہیٖدس، سُہ ہورِ خوٗنِ حسین یزیٖدس۔ چھُ از تہِ بابس ودان مہدی، توے چھُ وِردِ زبان مہدی۔ زٕ شعر چھِ یتھ منٛز۔ سمن ملائک جنات و انسان، سمن ملائک جنات و انسان، لبیک مہدی ونن مسلمان۔ سمن ملائک جنات و انسان، لبیک مہدی ونن مسلمان۔ جناب خضرس سُہ کرِ امامت تہٕ ابن مریم دِیس شہادت۔ جناب خضرس سُہ کرِ امامت تہٕ ابن مریم دِیس شہادت۔ نہ روزِ جمہوٗر، نہ کانٛہہ حکوٗمت، نہ روزِ کُنہِ جایہِ بادشاہت۔ سنبھالہِ تختِ جہان مہدی، توے چھُ وِردِ زبان مہدی۔ سمن ملائک جنات و انسان، لبیک مہدی ونن مسلمان۔ جناب خضرس سُہ کرِ امامت تہٕ ابن مریم دِیس شہادت۔ نہ روزِ جمہوٗر، نہ کانٛہہ حکوٗمت، نہ روزِ کُنہِ جایہِ بادشاہت۔ سنبھالہِ تختِ جہان مہدی، توے چھُ وِردِ زبان مہدی۔ ٲخری شعر کرٕ یہِ عرض۔ بہٕ روزٕ توٚتام انتظارس۔ بہٕ روزٕ توٚتام انتظارس، یوٚتام ژھیوراوِ سُہ ظُلمہٕ نارس۔ بہٕ روزٕ توٚتام انتظارس، یوٚتام ژھیوراوِ سُہ ظُلمہٕ نارس۔ نہ روزِ کفر و نفاق باقی، نہ کانٛہہ سیاق و سباق باقی۔ شجر سلام علیک کرنس، پہاڑ تامتھ لبیک کرنس، سُہ جوہرس دی امان مہدی، توے چھُ وِردِ زبان مہدی۔ توے چھُ وِردِ زبان مہدی۔ یہِ مےٚ پرنس غرض چھُ، سُہ چھُنہٕ یِوان اَتھِ۔ یہِ حظ چھُ اِمامن آز تۄہہِ ووٚنمُت، کیٛاہ چھُ پَرُن، تۄہہِ یوت کِہیٖنۍ۔ بیٚیہِ مےٚ سۭتۍ تھایو کٔرِتھ اَصٕل پٲٹھۍ۔ ادے محمد آل محمد صلوات۔ اچھا بوٗزِو، بہٕ پَرٕ پَرٕ۔ یُس کانٛہہ زکھ دِیہِ سٲنِس دیٖنَس، اَسہِ چھُنہٕ تیُتھ اِنسان بکار۔ یُس کانٛہہ زکھ دِیہِ سٲنِس دیٖنَس، اَسہِ چھُنہٕ تیُتھ اِنسان بکار۔ یُس کانٛہہ بُتھ پھِرِ پنجتنہِ پاکَن، اَسہِ چھُنہٕ تیُتھ شیطان بکار۔ یُس کانٛہہ بُتھ پھِرِ پنجتنہِ پاکَن، اَسہِ چھُنہٕ تیُتھ شیطان بکار۔ سٲنِس دیٖنَس بیٚیہِ ٲییٖنَس منٛز چھِ اُخوت بیٚیہِ ایٖثار۔ سٲنِس دیٖنَس بیٚیہِ ٲییٖنَس منٛز چھِ اُخوت بیٚیہِ ایٖثار۔ تۄہہِ چھُو جٲیِز مومِن مارٕنۍ، اَسہِ چھُنہٕ تِتھ ایٖمان بکار۔ تۄہہِ چھُو جٲیِز مومِن مارٕنۍ، اَسہِ چھُنہٕ تیُتھ ایٖمان بکار۔ تکبیٖر پٔرۍ پٔرۍ تُہۍ چھِو لاگان مومِن باین حلقس ژرٛاٹھ۔ تکبیٖر پٔرۍ پٔرۍ تُہۍ چھِو لاگان مومِن باین حلقس ژرٛاٹھ۔ یُتھ مذہب گوٚو تۄہے سلامت، تۄہہِ چھُو بوٗ سفیان بکار۔ یُتھ مذہب گوٚو تۄہے سلامت، تۄہہِ چھُو بوٗ سفیان بکار۔ کُنہِ چھا لیٖکھِتھ دیٖنہٕ کِتابن مظلوٗمن تاراج کرُن؟ کُنہِ چھا لیٖکھِتھ دیٖنہٕ کِتابن مظلوٗمن تاراج کرُن؟ ہرگاہ قرآنس منٛز ہاوکھ، اَسہِ چھُنہٕ تیُتھ قرآن بکار۔ ہرگاہ قرآنس منٛز ہاوکھ، اَسہِ چھُنہٕ تیُتھ قرآن بکار۔ اَسہِ کتھ ضروٗرت چٲنۍ حمایت؟ اَسہِ کتھ ضروٗرت چٲنۍ حمایت، أسۍ چھا پانس نتہٕ کمزور؟ اَسہِ کتھ ضروٗرت چٲنۍ حمایت؟ أسۍ چھا پانس نتہٕ کمزور، ییٚمہِ سۭتۍ وتھ ڈلہِ کٲشرِس قومس؟ اَسہِ چھُنہٕ تیُتھ احسان پتہ۔ ییٚمہِ سۭتۍ وتھ ڈلہِ کٲشرِس قومس، اَسہِ چھُنہٕ تیُتھ احسان بکار۔ ہو ہمسایہ، ہو ہمسایہ، ہو ہمسایہ، سون مہٕ سونچی، گۄڈٕ کر پننٮ۪ن لوٗکن رٲچھ۔ ہو ہمسایہ، سون مہٕ سونچی، گۄڈٕ کر پننٮ۪ن لوٗکن رٲچھ۔ شاید چھُو تۄہہِ اِنسانو کِنۍ دربار و دیوان بکار۔ شاید چھُو تۄہہِ اِنسانو کِنۍ دربار و دیوان بکار۔ اَسہِ درٛاو ؤدۍ ؤدۍ خوٗن أچھو کِنۍ۔ اَسہِ درٛاو ؤدۍ ؤدۍ خوٗن أچھو کِنۍ، پارا چنارُک حال وٕچھِتھ۔ اَسہِ درٛاو ؤدۍ ؤدۍ خوٗن أچھو کِنۍ، پارا چنارُک حال وٕچھِتھ۔ تۄہہِ چھُو کُفرس بیٚیہِ الحادس شیعہ مازُک قربان بکار۔ تۄہہِ چھُو کُفرس بیٚیہِ الحادس شیعہ مازُک قربان بکار۔ أسۍ کتہِ بیعت کرو یزیدن؟ أسۍ کتہِ بیعت کرو یزیدن؟ أسۍ کتہِ ترٛاووکھ پنجتنۍ پاک؟ أسۍ کتہِ بیعت کرو یزیدن؟ أسۍ کتہِ ترٛاووکھ پنجتنۍ پاک؟ سون محمد رحمت عالم، اَسہِ شاہِ مردان بکار۔ سون محمد رحمت عالم، اَسہِ شاہِ مردان بکار۔ ہرگاہ سون امام چھُ غٲیب، اَسہِ چھِ پرٛٮ۪تھ دورس سردار۔ ہرگاہ سون امام چھُ غٲیب، اَسہِ چھِ پرٛٮ۪تھ دورس سردار۔ خامنہ ای چھِ آز سون رہبر، اَسہِ چھِ بس ایران بکار۔ خامنہ ای چھُ آز سون رہبر، اَسہِ چھِ بس ایران بکار۔ تہٕ یہِ ٲخری شعر بوٗزِو دِل دِتھ۔ اَسہِ چھِ پننُے وطن غنیمت۔ اَسہِ چھِ پننُے وطن غنیمت۔ اَسہِ چھَنہٕ ضروٗرت آزٲدی۔ میں ڈنکے کی چوٹ پر بولتا ہوں۔ اَسہِ چھِ پننُے وطن غنیمت۔ اَسہِ چھَنہٕ ضروٗرت آزٲدی۔ أسۍ چھِ سٲری ہندوستٲنی۔ اَسہِ چھُنہٕ پٲکِستان بکار۔ أسۍ چھِ سٲری ہندوستٲنی۔ اَسہِ چھُنہٕ پٲکِستان بکار۔ وآخر دعوانا أن الحمد لله رب العالمين۔ ماشاءاللہ، جزاک اللہ۔ خوشانِ محمد، اہلِ بیتِ محمد، بآوازِ بلند صلوات۔ یہ محمد و آلِ محمد صلوات۔ جزاکم اللہ۔ جزاکم اللہ، جزاکم اللہ۔ یِم ٲسۍ جناب سید عباس جوہر صٲب، یِمو پنُن بہتریٖن کلام سۭتۍ سامعیٖن مستعید فرمٲے۔ محفل کے اختتام کہِ وۄنۍ دِمو أسۍ دعا سلام خٲطرٕ دعوت۔ بہٕ چھُس ملتمس حجت الاسلام جناب مولانا بلال علی صٲب۔